السلام علیکم ورحمۃ اللہ وبرکاتہ مے چھ وومید تُہۍ سٲری ٲسِو اصل پٲٹھۍ بہٕ چھس تُہنٛز کشمیری ٹیچر عصمت سلطان سٲنِس أزکِس موضوعس چھُ ناو لوٗیی پاسچر لوٗیی پاسچر کُس اوس تہٕ أمۍ کیاہ کوٚر أمۍ کُس کارنام کوٚر کیاہ دیُتُن دُنیاہس یی چھُ اسہِ آز پرُن حلقہٕ جراثیم ژھۄٹھ گرٛیٚنٛد لاگ زیٚوان گۄڈٕ چھُ تۄہی خٲطرٕ سوال اتہِ اوم دۄد کِتھ پٲٹھۍ چھُ زیٚوان ژھۄٹھ کِتھ پٲٹھۍ چھُ ہۄژان یعنی سڑان چھُ ٲٹِس کِتھ پٲٹھۍ چھِ خمیٖر بَنان یعنی یُس اوٹ چھُ آسان اَتھ کِتھ پٲٹھۍ چھِ أسۍ ڈو بَناوان ٹھانہٕ روٚس کھٮ۪ن کیٛازِ چھُ سڑان اگر أسۍ ڈَکھنہٕ وَرٲے کھٮ۪ن چھِ تھاوان تَتھ کیٛاہ چھُ گژھان سُہ چھُ سڑان پَتہ چھُ یِمَن ہُنٛد جواب یِمَن سوالَن ہُنٛد صحیح جواب دیُت لوٗیی پاسچرَن لوٗیی پاسچر مگر اوس کُس لوٗیی پاسچر اوس اکھ مشہوٗر ساینَسدان یہِ اوس اکھ ساینٹِسٹ کیٛاہ اوس ساینٹِسٹ تٔمۍ دیُت یِمن سوالن ہُنٛد جواب تٔمۍ دیُت گۄڈنِچ لَٹہِ ثٲبِت کٔرِتھ زِ دُنیاہَس منٛز چھُ بَڑیو کیٚمیو علاوٕ لۄکٕٹۍ تہٕ ٲوِل زٲوِل کیٚمۍ تہِ بٔڑۍ کیٚمۍ چھِ أسۍ ہٮ۪کان اَصٕل پٲٹھۍ وٕچھِتھ مگر یِم واریاہ لۄکٕٹۍ چھِ تِم چھِنہٕ أسۍ ہٮ۪کان وٕچھِتھ کیٚنٛہہ تٔمۍ دیُت یہِ ثٲبِت کٔرِتھ یِم چھِنہٕ کھۄرد بیٖنہٕ وَرٲے بوزنہٕ یِوان یِم ہٮ۪کو نہٕ أسۍ مایکروسکوپ وَرٲے وٕچھِتھ کِہیٖنۍ نہٕ یِم چھِنہٕ یِوان یِتھ کٔنۍ اَتھِ کیٚنٛہہ یِمَن کیٛاہ چھِ وَنان یِمَن چھِ وَنان جراثیٖم جراثیٖم گٔے تِم لۄکٕٹۍ کیٚمۍ یِم نہٕ أسۍ سۭتۍ اَتھٕ چھِ یِوان کِہیٖنۍ نہٕ جراثیٖمَن ہِنٛدۍ قٕسمَن چھِنہٕ گرٛیٚنٛد یِم جراثیٖم چھِ آسان یِم چھِ واریاہ آسان یعنی یِمَن ہٮ۪کو نہٕ أسۍ کاوُنٛٹ کٔرِتھ کیٚنٛہہ یِم ہٮ۪کو نہٕ أسۍ گٔنٛزرٲوِتھ کِہیٖنۍ نہٕ کیٚنٛہہ جراثیٖم چھُ فٲیدٕ واتناوان تہٕ کیٚنٛہہ چھُ نۄقصان واریاہ چھِ یِمو منٛز یوٗزفُل تہِ کیٚنٛہہ چھِ ٲٹِس خمیٖر بَناوان کیٚنٛہہ چھِ سبزِیَن آنچار بَناونَس منٛز مَدَد کَران آب آسیو آمُت تہٕ کیٚنٛہہ چھِ اوم دۄد زیٚوراوان یعنی دۄدَس چھِ کٔڑ بَناوان جراثیٖمو سۭتۍ چھُ ژھۄٹھ ہۄژان تہٕ کھٮ۪ن سَڑان چھُنا پھیران چھُ منٛزٕ بَتہٕ یا سیُن سُہ چھُ پھیران تَتھ چھِ أسۍ وَنان سَڑُن واریاہ قٕسٕم چھِ بٮ۪مارِ پٲدٕ کَران تہٕ بٮ۪مارٮ۪ن ہِنٛز لاگ اورٕ یورٕ تاران واریاہ جراثیٖم چھِ تِم تہِ یِمو سۭتۍ بٮ۪مار چھُ اِنسان گژھان بیٚیہِ اگر اَکھ اِنسان آسہِ بٮ۪مار سُہ چھُ بیٚکِس تہِ تَمِچ لاگ تاران یعنی کوٚمنِکیٹ چھِ یِم بٮ۪مارِ بیٚکِس اِنسانَس تام گژھان باقٕے حِصہٕ پَروس بیٚکِس حِصَس منٛز ٹھیٖک چھا بیٚکِس سبقَس منٛز کیٛاہ اوس اَسہِ سبقَس ناو لوٗیی پاسچر تُہۍ تھٲیزیو یاد بہٕ پِرٛژھٕ تہِ بیٚکِس سبقَس منٛز اِنشاء اللہ بِہِو خۄدایَس حوال الحمدُ اللہ رۄبِ العالمیٖن اللہ حافِظ